JK News Elite Updates دیکھنے والے سبھی ناظرین کو عرفان کا پیار بھرا سلام پیش ہوں۔ ناظرین کرام، اس ویڈیو میں ہم بات کرنے جا رہے ہیں ایک حیران کر دینے والے واقعہ کے بارے میں، کس طرح سے ایک شخص نے ایک مرغے کو لایا اور اس کے بعد جب اس کو ذبح کرنے لگا، اس مرغے نے اس شخص کو کیا بولا کہ جس کی وجہ سے اس کے آنکھوں سے آنسو آنے لگے ہیں۔ جی ہاں ناظرین، یہی ہم اس ویڈیو میں جاننے کی کوشش کریں گے۔ چلیے ناظرین، سب سے پہلے ہم یہ جاننے کی کوشش کریں گے کہ آخر اس مرغے نے کیا کچھ بولا ہے اس شخص کو جس کی وجہ سے اس کے آنکھوں سے آنسو آنے لگے ہیں۔ چلیے فی الحال ہم یہی جاننے کی کوشش کریں گے۔ وۄنۍ ترٛاوَتھ بہٕ ژٕ یَلَے۔ پوٚژھ کیٛاہ حظ آو؟ مےٚ کیٛاہ حظ اوٚن حسبِ عادت دُکان پٮ۪ٹھ کۄکَر پوٗت۔ شرٛاپُچ کیٛاہ حظ کوٚرُم أنٛدرٕ؟ وضوٗ کوٚرُم، مےٚ دوٚپ وۄنۍ کَرَن ذبح۔ مگر مےٚ کیٛاہ حظ گوٚو یہِ شرٛاپُچ اَتھَس کٮ۪تھٕے روٗزِتھ۔ ییٚلہِ مےٚ یہِ کۄکَر پوٗت وُچھ، بَجو بَجو چشمو مےٚ تھلہِ تھلہِ وُچھان۔ زَن تہِ اوس أمِس کیٛاہ تام وَنُن۔ مےٚ حظ مٕژرٲو زبان۔ مےٚ دوٚپُس، ہے کۄکَر پوٗتیا، ژٕ کیٛازِ مےٚ وُچھان؟ ژٕ کیٛاہ سونٛچان؟ یہِ حظ ووٚتھ۔ دوٚپنم، ہے آدم زادا، مےٚ چھِ خبر۔ ژٕ کَرٮ۪کھ مےٚ وُنۍ کھَش، ژٕ مارٮ۪کھ مےٚ تہٕ کھیٚیہَم۔ مگر مےٚ چھُنہٕ اَمیُک کانٛہہ افسوٗس۔ نہ چھُسے بہٕ اَمیُک ژےٚ کانٛہہ دوش دِوان۔ البتہٕ میٛانہِ مرنہٕ برونٛٹھ کر تہٕ میٛٲنۍ اکھ ٲخری خٲہِش پوٗرٕ۔ میون پیغام واتناو تہٕ تمام دُنیاہَس تام۔ میٛٲنۍ شٮ۪ش وَن تہٕ سارنٕے۔ دَپتَکھ، یُتھ نہٕ سُہ جُرُم کٔرِو، یُس مےٚ چھُ کوٚرمُت تہٕ سزا چھُس تُلان۔ جُرمہِ ضعیفی تہٕ جُرمہِ یتیٖمی۔ دَپان چھُم، یَتھ وسیع عریض کایناتَس منٛز روٗدُس بہٕ کمزور تہٕ ضعیف۔ یہِ چھُم جُرمہِ ضعیفی۔ اَمیُک وجہ سپدیو، مےٚ سپدے نہٕ مٲلِس ماجہِ ہٕنٛز تربیت تہٕ محبت نصیٖب، تِکیٛازِ بہٕ چھُس مِشیٖنہِ ہُنٛد پیداوار۔ یہِ چھُم جُرمہِ یتیٖمی۔ یِمن تہِ زُو زٲژَن یَتھ کایناتَس منٛز مٲلِس ماجہِ ہٕنٛز تعلیٖم و تربیت نصیٖب سپدے، تِم چھِ خۄش قسمت، مگر بہٕ چھُس بد قسمت۔ یہِ چھُ مےٚ کۄکَر پوٗت وَنان، بہٕ چھُس بد قسمت، مےٚ سپدے نہٕ یہِ نصیٖب کینٛہہ۔ اس لیے ییٚمِس خۄش گژھان، سُہ چھُ یِوان، کران چھُم کھَش، ماران چھُم تہٕ کھٮ۪وان چھُم۔ کیٛازِ وننہٕ آو، تقدیر کے قاضی کا ہے فتویٰ ازل سے، ہے جرم ضعیفی کی سزا مرگ مفاجات۔ یہِ حظ چھُ اکھ اکھ کتھ ونان، اکھ اکھ اوٚش پھیُر تراوان۔ مےٚ حظ گوٚو کینٛہہ تام، مےٚ ہسا آو أہنٛزو کتھو تل یی سمجھ کہِ دُنیاہس منٛز گژھِ پرٛٮ۪تھ کٲنٛسہِ انسانس میلٕنۍ مٲلِس ماجہِ ہُنٛد تربیت تہٕ محبت، نتہٕ گژھِ سُہ أتھۍ جُرمہِ ضعیفی تہٕ جُرمہِ یتیٖمی منٛز گرفتار تہٕ وٕچھنس لُکھ نِچ نظرِ۔ آ انسانو، پننٮ۪ن مالٮ۪ن ماجٮ۪ن کٔرِو قدر، تِہنٛز کٔرِو اطاعت، یُتھ نہٕ مول موج ٲسِتھ تہِ بٲسِو یتیٖمٕے۔ تِہنٛز اطاعت کٔرِو، تِکیٛازِ تُہۍ روٗزِو واریاہن معاملن منٛز، مثلاً ادب، تعلیٖم، طاقت، دولت تہٕ منصب، یِتھٮ۪ن ہِوٮ۪ن معاملن منٛز روٗزِو تُہۍ برٛونٛہہ، کمزور روٗزِو نہٕ کینٛہہ تہٕ کانٛہہ کھسِوٕ نہٕ اَٹس۔ بقولِ Martin Luther king, "A man can't right your back unless it is bent." کانٛہہ انسان ہیٚکہِ نہٕ ژےٚ اَٹس کھٔسِتھ، یوٚتام نہٕ ژےٚ پنُن کمر جُکِتھ آسی۔ ییٚمِس پننُے کمر آسہِ جُکِتھ، تٔمِس کرِ کانٛہہ تہِ سوٲرۍ۔ کۄکر پوٗتۍ کۄس کتھ ؤنۍ مےٚ، أمۍ کُس سبق دیُت مےٚ؟ بقولِ امیٖن کٲمِل، زٔمیٖن چھے بۄن توے لتہٕ مۄنٛڈ کران چھِس، چھُ تھزرس آسمان روٗزِتھ کلس پٮ۪ٹھ، چھُ بۄن روزُن سٮ۪ٹھاہ ذلت تہٕ خٲری، لیکھِتھ لالو یہِ تھاو پننِس دِلس منٛز۔ دوستو، آپ لوگوں نے اس ویڈیو کو دیکھا ہی ہوگا کہ کس طریقے سے آج کل کے اولاد جو ہے وہ اپنے ماں باپ کے ساتھ کیا کچھ کر رہے ہیں۔ جس طرح سے آپ لوگوں نے دیکھا ہی ہوگا کہ ایک ماں نے اپنے بیٹے کے لیے کڈنی بیچ ڈالی تاکہ میرا بیٹا جو ہے وہ جی سکے۔ لیکن اگر ہم آج کل کے نوجوانوں کی بات کریں، وہ کیا کچھ کر رہے ہیں اپنے ماں باپ کے ساتھ، آپ لوگوں کو اس ویڈیو سے نصیحت ملی ہی ہوگی۔ ناظرین، مجھے امید ہے آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے آپ جڑے رہیے JK News Elite Updates کے ساتھ۔ دیجیے اپنے میزبان عرفان کو اجازت، اللہ حافظ۔